فرمووُکھ، اگر کٲنٛسہِ اِنسانس روزن منٛز آسہِ کانٛہہ خطا گوٚمُت، کانٛہہ لغزش گٔمٕژ، کانٛہہ نۄقُص روٗدمُت، أمِس آسہِ لغو کتھ گٔمٕژ، فضوٗل کتھ گٔمٕژ روزن منٛز، یہِ دی زکوٰۃ الفطر، امہِ سۭتۍ کرٮ۪س اللہ تعالیٰ سُہ معاف۔ بیٚیہِ أمِس آسہِ کانٛہہ فحش کلام درٛامُت زبٲنۍ، یہِ دی زکوٰۃ الفطر، امہِ سۭتۍ کرٮ۪س اللہ تعالیٰ معاف۔ ترٛیٚیِم، وطعمة للمساکین، یہِ چھُ مسکیٖنن ہُنٛد کھٮ۪ن، خاص مسکیٖنن ہُنٛد کھٮ۪ن۔ زکوٰۃ الفطر ہٮ۪کو نہٕ أسۍ جمع تھٲیِتھ، پتہٕ دِمو عیٖد پتہٕ، دپوکھ کہِ کھیٚیِو سا وۄنۍ تُہۍ ؤریَس امہِ منٛز۔ نہ، زکوٰۃ الفطر چھُ عیٖد ہُنٛد کھٮ۪ن۔ زکوٰۃ الفطر چھُ عیٖد دۄہ خٲطرٕ مسکیٖنن، غریٖبن، یتیٖمن، محتاجن، یِہنٛدِ خٲطرٕ کھٮ۪نُک بندوبست کرُن۔ اور أمۍ کُنہِ پروردگارن سوٗز وِزِ وِزِ کائناتس انسانیت کہِ رہبری خٲطرٕ اکھ اکھ رسول، اکھ اکھ پیغمبر، یِمو وقتہٕ وقتہٕ پننِس اُمتس ہیٚچھنوو اللہ تعالیٰ سٕنٛز وحدانیت، یِمو وِزِ وِزِ پننِس اُمتس توٚر فِکرِ لا الہ الا اللہ۔ اور یِہُنٛد سلسلہٕ شروع سپدیو حضرت آدم علیہ الصلوۃ والسلام، اختتام سپدیو حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ نبوتُک دروازٕ گوٚو بند، مگر نبوتٕکۍ وٲرث کٔرۍ بیان، علماء عظام، علماء دین، رسول رحمت صلی اللہ علیہ وسلم ہاو، فرمووُکھ، العلماء ورثة الانبیاء، علماء ہسا چھِ وٲرث انبیاء کرامن ہٕنٛدۍ، یعنی سُہ مشن، سُہ پیغام، سُہ دین، سۄ دعوت، یہِ چھِ وۄنۍ علماہن ہٕنٛز کٲم۔ مگر کٕم علماء؟ یِم علماء حق آسن۔ اللہ تعالیٰ سوٗزِن عموٗمی طور تمام پیغمبر عظام علیہم الصلوۃ والسلامن پٮ۪ٹھ درود السلام، خصوصاً بالخصوص ٲخری پیغمبر، ٲخری نبی محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن سانہِ خٲطرٕ رہبر و رہنما، ٲخری پیغمبر سوٗزۍ۔ لہذا یُس تِہُنٛد معموٗل اوس، چاہے گۄڈٕنیُک جمعہ اوس آسان، ٲخری جمعہ اوس آسان، یِتھ پٲٹھۍ تِم نصیحت گۄڈٕنِکِس جمعہس اندر ٲسۍ کران، تِتھے پٲٹھۍ ٲسۍ ٲخری جمعہس اندر تہِ نصیحت کران۔ ابتداہس اندر کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ یہِ گُزٲرِش، کینٛہہ لوٗکھ چھِ ونان یتھ جمعہس جمعۃ الوداع، حالانکہ یہِ چھُنہٕ جمعۃ الوداع۔ ہر ہفتہٕ چھُ اکھ اکھ جمعہ یِوان، ہر رٮ۪تہٕ چھِ ژور یا پانٛژھ جمعہ یِوان، اور یہِ چھُنہٕ الوداعی جمعہ کینٛہہ، یہِ چھُنہٕ ٲخری جمعہ کینٛہہ۔ ہاں، یِتھ پٲٹھۍ پٔتمِس عشرس فضیلت چھِ بیان کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم آو، اور یتھ جمعہس تہِ چھِ سۄے فضیلت یۄس باقی جمعہن فضیلت چھِ، مگر یِتھ پٲٹھۍ پٔتمِس عشرس اکھ اہمیت چھِ، تمہِ لحاظ چھِ یتھ جمعہس اہمیت، البتہ جمعۃ الوداع ہٮ۪کو نہٕ ؤنِتھ نہ، کیازِ اتھ چھُ پٔتۍ کِنۍ اکھ بیک گراؤنڈ اکھ، کیازِ چھِ اتھ جمعۃ الوداع ونان؟ اتھ چھِ امہِ موٗجوٗب یِم جمعۃ الوداع ونان۔ یہِ چھِ بدقسمتی، اُمت ترٛاوُن مشقتس اندر، مسلمان ترٛاوٕنۍ سختی اندر۔ حالانکہ نبی علیہ الصلوۃ والسلامو فرمایاو، ان الدین یسر، دین چھُ آسان، یسروا ولا تعسروا، آسٲنی پھٔہلٲیِو تُہۍ، سختی مہٕ پھٔہلٲیِو تُہۍ کینٛہہ۔ بشروا ولا تنفروا، خوشخبری دِیِو تُہۍ، نفرت مہٕ پھٔہلٲیِو تُہۍ کینٛہہ۔ یہِ چھُ اَسہِ نبی علیہ الصلوۃ والسلام سٕنٛدۍ فرمانِ مقدس۔ مگر میانیو مسلمان بایو، ییٚتہِ نبی علیہ الصلوۃ والسلامو فرمو دیٖن چھُ آسان، تتہِ چھُ مسلمان مسلمانن سختی منٛز تراوان۔ جمعۃ الوداع ؤنِتھ جمعہس منٛز کینٛہہ خاص رکعت پرنہِ، تِمن خاص رکعتن ہُنٛد چھُ أکِس انسانس یِوان وننہٕ، یہِ چھُے ژےٚ قضایہِ عمری بدل نکھٕ وسان۔ اوے موٗجوٗب چھُ اتھ ناو پیومُت جمعۃ الوداع۔ لہذا یہِ چھُنہٕ درست کینٛہہ قضایہِ عمری۔ خبر تۄہہِ منٛز ما آسہِ کانٛہہ پران، سُہ گژھِ اجتناب کرُن۔ قضایہِ عمری کرُن چھُ بدعت۔ قضایہِ عمری کرٕنۍ چھُ سُہ عمل یۄس اضافہٕ چھِ دیٖنس اندر۔ قضایہِ عمری کیٛاہ گوٚو؟ یعنی مثال کے طور پر کانٛہہ انسان گوٚو ہُشیار، کانٛہہ انسان گوٚو تائب، 30 وُہٕرۍ، 20 وُہٕرۍ، 25 وُہٕرۍ، یہِ بنیو نمازِ گُزار۔ أمِس چھُ یِوان وننہٕ، ژٕ ہسا کٔرۍ زِ کٲم، ہر کُنہِ نمازِ سۭتۍ پٔرۍ زِ ژٕ وۄنۍ اکھ اکھ نماز، یتھ ژےٚ یِمن 10 ؤرین، 15 ؤرین، 8 ؤرین، 20 ؤرین نماز پیٚمٕژ چھے، أکِس وقتس سۭتۍ پٔرۍ زِ ژٕ اکھ وقت۔ ژےٚ یی یِتھے پٲٹھۍ عمرِ ہُنٛد قضا۔ نہ، الاسلام یہدم من کان قبلہ۔ اسلام چھُ سٲرسٕے مٹاوان پٔتمِس، ییٚلہِ اکھ انسان تائب چھُ سپدان۔ یعنی أمِس چھُنہٕ پتہٕ پٔتمِس حساب کتاب۔ نہ، انسان پھُٹ، انسانن کوٚر رجوع، انسان آو، أمۍ کوٚر توبہٕ، پٔتِم چھُ أمِس سورُے معاف کران اللہ تعالیٰ۔ گوٚو ییٚلہِ أکِس انسانس دپو، ژےٚ چھِی پانٛژو بجایہِ 10 وقت پرٕنۍ، یہِ نَے پانٛژن خٲطرٕ تیار تہٕ یہِ کتہِ پرِ 10؟ گوٚو یہِ پیٚیہِ مشقتس اندر، یہِ ترٛایہِ پتہٕ اصل پانٛژھ تہِ، یہِ ترٛایہِ پتہٕ اصل پانٛژھ تہِ۔ لہذا أسۍ گژھو تی بیان کرٕنۍ لوٗکن برونٛٹھ کنہِ، یہِ قرآن حدیث سۭتۍ صحیح چھُ، یہِ قرآن حدیث سۭتۍ ثٲبت چھُ۔ یتھ ٲخری خطبس اندر ییٚمہِ رمضان کہِ حوالہٕ چھُ از تۄہہِ برونٛٹھ کنہِ مسلہٕ، سُہ گوٚو صدقے فطر۔ صدقے فطر تہٕ عیٖد ہٕنٛدۍ مسائل۔ صدقے فطر چھُ، یتھ ناو چھُ زکوٰۃ الفطر تہِ۔ پٔتِم جمعہ بوٗزوٕ تۄہہِ زکوٰۃ، چاہے لفظ صدقہٕ چھُ، چاہے لفظ زکوٰۃ چھُ، چاہے لفظ عشر چھُ، یِم سٲری چھِ تِم عبادات یِوان یِم أکِس اِنسانَس پٮ۪ٹھ فرض چھِ۔ یُس زن صاحبِ نصاب آسہِ، تٔمِس پٮ۪ٹھ چھُ زکوٰۃ فرض۔ ییٚمِس تیوٗتاہ مال نیرِ، تیوٗتاہ دانہِ نیرِ، تیوٗتاہ فصل نیرِ، یتھ فصلس أمِس عشر چھُ کھسان اور أمِس چھُ لٲزم امیُک یہِ حق ادا کرُن۔ لہذا أکِس مُسلمانس خٲطرٕ یُس از مسلہٕ چھُ، سُہ گوٚو کہِ صدقے فطر۔ صدقے فطر چھُ کمہِ غرضہٕ خٲطرٕ اکھ مُسلمان دِوان؟ عبداللہ ابن عمر کرن بیان، فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر صاعا من تمر۔ زکوٰۃ الفطر چھُ نبی صلی اللہ علیہ وسلمو فرض کوٚرمُت۔ کمہِ منٛز؟ من تمر، تمر چھِ ونان کھٔزرن۔ گوٚو کھٔزٕر اوس غذا عربُک۔ نبی صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اُمتٮ۪ن ہُنٛد، مکۃ المکرمہُک، مدینۃ المنورہُک، اور نبی صلی اللہ علیہ وسلمو فرمو کہِ امہِ کھٔزرٕ منٛز ٲسۍزیو تُہۍ زکوٰۃ دِوان، یعنی صدقے فطر دِوان۔ بیٚیہِ کمہِ منٛز؟ من شعیر، جو، وِشکی۔ کٔمِس پٮ۪ٹھ چھُ یہِ فرض؟ پٔتِم جمعہ بوٗزوٕ تۄہہِ، صاحبِ نصاب یُس آسہِ، یعنی أمِس تیٖژاہ مالہن آسہِ، أمِس زکوٰۃ چھُ دیُن۔ البتہ صدقے فطر، چاہے غریٖب چھُ، چاہے أمیٖر چھُ، چاہے لۄکُٹ چھُ، چاہے بوٚڑ چھُ، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم ہاو، علی العبد والحر والذکر والانثی والصغیر والکبیر من المسلمین۔ یعنی پرٛٮ۪تھ کٲنٛسہِ مردس، پرٛٮ۪تھ کٲنٛسہِ زنہِ، پرٛٮ۪تھ کٲنٛسہِ آزادس، پرٛٮ۪تھ کٲنٛسہِ غۄلامس، پرٛٮ۪تھ کٲنٛسہِ لۄکٹِس تہٕ پرٛٮ۪تھ کٲنٛسہِ بٔڑِس، یُس تہِ عیٖد نٮ۪مازِ برونٛٹھ برونٛٹھ بچہِ تولُد سپدِ، أمِس تہِ چھُ زکوٰۃ الفطر دیُن، أمِس تہِ چھُ صدقہ فطر دیُن۔ میانیو مسلمان بایو، لفظ چھُ فرض رسول اللہ صلی اللہ علیہ وسلم۔ فرض کوٚر نبی علیہ الصلوۃ والسلامو، فرض کوٚر تِمو، لہذا أسۍ گژھو یہِ یاد تھاوٕنۍ۔ کینٛہہ چیٖز چھُ سُنت سۭتۍ ثٲبت، کینٛہہ چیٖز چھِ حدیث سۭتۍ ثٲبت، کینٛہہ چیٖز چھِ فرمان مقدس بیان کٔرمٕتۍ محمد رسول اللہ، یِم فرض چھِ، یِم واجب چھِ۔ یعنی أسۍ چھِ اکثر و بیشتر یہِ ونان، فرض گوٚو تہِ، یہِ قرآنن کوٚر بیان، سُنت گوٚو تہِ، یہِ نبی صلی اللہ علیہ وسلمو بیان کوٚر۔ نہ، فرض گوٚو تہِ، ییٚمہِ کِس کرنس پٮ۪ٹھ أکِس انسانس چھُ ثواب میلان، ییٚمہِ کِس ترٛاونس پٮ۪ٹھ أکِس انسانس چھُ گۄناہ سپدان، یا یُس عذابُک مستحق چھُ سپدان۔ یاد تھٲیزیو بیٚیہِ اَکہِ لٹہِ، فرض گوٚو تہِ یا واجب گوٚو تہِ، ییٚمہِ کِس کرنس پٮ۪ٹھ أکِس انسانس اجر چھُ میلان اور ییٚمہِ کِس ترٛاونس پٮ۪ٹھ أکِس انسانس سزا ہیٚکہِ میٖلِتھ یا گۄناہ کھسہِ، چاہے پتہٕ سُہ قرآن سۭتۍ ثٲبت آسہِ، چاہے پتہٕ سُہ حدیث سۭتۍ ثٲبت آسہِ۔ تیُتھُے چھُ زکوٰۃ الفطر تہِ۔ حالانکہ قرآن مجیدن چھُنہٕ زکوٰۃ الفطر بیان کوٚرمُت، نہ، یہِ کوٚر بیان رسول رحمت صلی اللہ علیہ وسلمو، فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر۔ فرض کوٚر نبی علیہ الصلوۃ والسلام۔ فرض کرن وول چھُ اصل اللہ تعالیٰ، مگر اللہ تعالیٰ سٕنٛدِ حُکمہٕ کوٚر فرض اُمتس پٮ۪ٹھ محمد رسول اللہ۔ اتٮ۪س گٔژھ اسہِ فکرِ ترٕنۍ حدیثٕچ اہمیت تہِ۔ اتٮ۪س ترِ اسہِ فکرِ حدیثٕچ اہمیت۔ قرآنٕے ہوت چھُنہٕ کٲفی کینٛہہ۔ قرآن یی نہٕ تیٖتِس کالس سمجھ کینٛہہ، یوٚتتھ تام نہٕ اتھ سۭتۍ تھاوو أسۍ حدیث رسول صلی اللہ علیہ وسلم۔ یہِ صدقہ فطر، یہِ کیٛازِ چھِ أسۍ دِوان؟ تہِ کوٚر پانے مقصد بیان نبی کریم صلی اللہ علیہ وسلم ہاو۔ فرمووُکھ، فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر۔ فرض کوٚر نبی علیہ الصلوۃ والسلامو زکوٰۃ الفطر۔ کمہِ خٲطرٕ؟ طہرۃ للصائم من اللغو والرفث اور وطعمۃ للمساکین۔ فرمووُکھ، اگر کٲنٛسہِ انسانس روزن منٛز آسہِ کانٛہہ خطا گوٚمُت، کانٛہہ لغزش گٔمٕژ، کانٛہہ نۄقُص روٗدمُت، أمِس آسہِ لغو کتھ گٔمٕژ، فضوٗل کتھ گٔمٕژ روزن منٛز، یہِ دی زکوٰۃ الفطر، امہِ سۭتۍ کرٮ۪س اللہ تعالیٰ سُہ معاف۔ بیٚیہِ أمِس آسہِ کانٛہہ فحش کلام درٛامُت زبٲنۍ، یہِ دی زکوٰۃ الفطر، امہِ سۭتۍ کرٮ۪س اللہ تعالیٰ معاف۔ ترٛیٚیِم، وطعمۃ للمساکین، یہِ چھُ مسکیٖنن ہُنٛد کھٮ۪ن، خاص مسکیٖنن ہُنٛد کھٮ۪ن۔ زکوٰۃ الفطر ہٮ۪کو نہٕ أسۍ جمع تھٲیِتھ، پتہٕ دِمو عیٖد پتہٕ، دپہوکھ کہِ کھیٚیِو سا وۄنۍ تُہۍ ؤریَس امہِ منٛز۔ نہ، زکوٰۃ الفطر چھُ عیٖد ہُنٛد کھٮ۪ن۔ زکوٰۃ الفطر چھُ عیٖد دۄہ خٲطرٕ مسکیٖنن، غریٖبن، یتیٖمن، محتاجن، یِہنٛدِ خٲطرٕ کھٮ۪نُک بندوبست کرُن۔ اور صدقہ فطر ادا کرنُک وقت۔ مےٚ چھُ راتھ کران اکھ فون، اسہِ کوٚرُے جمع، نوٚو چھُو دیُن۔ سُنتس خلاف، طریقے صحابن خلاف، زکوٰۃ الفطرُک وقت بیان کران عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، امر بها ان تؤدى قبل خروج الناس الى صلاة العید یا الى الصلاة۔ یہِ گژھِ دیُن عیٖد نمازِ برونٛٹھ برونٛٹھ۔ بخاریُک حدیث اور عبداللہ ابن عباس کرن بیان، من أداها قبل الصلاة، دپان بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو، ییٚمۍ شخصن نمازِ عید برونٛٹھ صدقہ فطر دیُت، فهي زكاة مقبولة، یِہوٚے زکوٰۃ چھُ یُس قبول کرٮ۪س اللہ تعالیٰ۔ ومن أداها بعد الصلاة، ییٚمۍ شخصن نمازِ پتہٕ یہِ دیُت، فهي صدقة من صدقات، یہِ چھُ عام صدقو منٛز صدقہٕ۔ یہِ چھُ عام صدقو منٛز صدقہٕ۔ اور کانٛہہ شخص دپہِ وۄنۍ، عیٖذ دۄہ صُبحٲے دِمہٕ بہٕ، پتہٕ کیٛاہ انہِ کانٛہہ۔ مگر صحابن ہُنٛد معمول اوس، عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان، وكانوا يعطون قبل الفطر بيوم أو يومين، بيوم أو يومين۔ فرماوان، زکوٰۃ الفطر ہسا گژھِ دیُن عیٖد برونٛٹھ اکھ دۄہ یا زٕ دۄہ، اکھ دۄہ یا زٕ دۄہ، گۄڈٕنِکے دۄہ نہٕ۔ اور رمضانُک ٲخری عشرٕ گژھِ شروع تہٕ اَمے ساتہٕ نہٕ، نہ، بلکہِ اکھ دۄہ برونٛٹھ یا زٕ دۄہ برونٛٹھ۔ یہِ چھُ صحیح بخاریُک حدیث، حدیث نمبر 1510۔ گٔژھِو، کٔرِو یور گٔژھِتھ، کھوٗلِو کِتاب بخاری شریف، اور تتھ اندر چھُ یہِ بیان آمُت کرنہٕ کہِ صحابہ کرام ہسا ٲسۍ عیٖد نماز برونٛٹھ دِوان یا عیٖد برونٛٹھ اکھ دۄہ یا زٕ دۄہ۔ یہِ چھُ سُنتُک طریٖقہٕ اور أسۍ گژھو أتھۍ طریٖقس پٮ۪ٹھ عمل کرٕنۍ۔ صدقہ فطرُک یُس طریٖقہٕ دیُن چھُ، سُہ کیٛاہ چھُ؟ نبی کریم صلی اللہ علیہ وسلم چھُ اَسہِ بیان کوٚرمُت، یا خٔزٕر، نتہٕ ژامن، نتہٕ کشمش، نتہٕ جو۔ یِم ژور آیٹم ٲسۍ صحابہ نبی صلی اللہ علیہ وسلم دِوان صدقہ فطر۔ اَسہِ چھُ 1400 ؤری گٔے، وُنہِ تہِ چھِ أسۍ ڈِسکس کران، ہتہٕ حظ نقدی، ہتہٕ حظ نقدی، نقد وسیا نکھ۔ حالانکہ یہِ چھُ طعمة للمساکین، مسکین کھیاوناوُن۔ أسۍ دِمو تٔمِس پونٛسہٕ، یہِ اَنہِ تَتھ پَلو۔ أسۍ دِمو أمِس پونٛسہٕ، یہِ کَرِ کٲم، یہِ دِیہِ نیٚچوِس، یہِ اَنہِ تَتھ ٹاس۔ أسۍ دِمو أمِس پونٛسہٕ، یہِ کَرِ بدل کانٛہہ فضوٗل خرچی۔ اصل چھُ جنس، یعنی حدیث سۭتۍ صحابن نِش، سلفن نِش یُس ثٲبت چھُ، سُہ چھُ کہِ جنس دیُن۔ فرماوان ابو سعید الخدری رضی اللہ تعالیٰ عنہ، بخاریُک حدیث، 1015 حدیث نمبر، 1015 حدیث۔ فرماوان، كنا نخرج في عهد رسول الله صلى الله عليه وسلم يوم الفطر صاعا من الطعام۔ أسۍ ہسا ٲسۍ نبی علیہ الصلوۃ والسلام سٕنٛدِس زمانس اندر اکھ صاع دِوان۔ اکھ صاع گوٚو 2.5 کِلوٗ۔ اکھ صاع گوٚو 2.5 کِلوٗ۔ 2.5 کِلوٗ ٲسۍ أسۍ ہر فردٕ سٕنٛدِ بدلہٕ دِوان زکوٰۃ الفطر، صدقہ فطر۔ توجہ تھٲیزیو، اتھ منٛز تہِ چھُ اختلاف۔ أڑۍ چھِ دپان 2.75 کِلوٗ، أڑۍ چھِ ونان 1.75 کِلوٗ، أڑۍ چھِ ونان 1.25 کِلوٗ۔ مگر یہِ کیازِ چھُ اختلاف؟ اکھ صاع چھِ ونان یُس مینن بانہٕ اوس، تتہِ اوس استعمال تمہِ ساتن گژھان اکھ بانہٕ اکھ، ییٚمہِ سۭتۍ زکوٰۃ ٲسۍ رٹان رسول اکرم صلی اللہ علیہ وسلم، تتھ ٲسۍ واتان 2.5 کِلوٗ۔ اور پتہٕ کیازِ گوٚو اتھ منٛز تھوڑا اختلاف، یُتُے چھُ تہٕ ہُتُے چھُ؟ یُس بانہٕ کوفس اندر، عراقس اندر استعمال اوس یِوان کرنہٕ، تتھ اوس الگ وزن واتان۔ اوے موٗجوٗب چھُ وزنس تہٕ وزنس فرق۔ اسہِ چھُ آمُت بیان کرنہٕ، نبی کریم صلی اللہ علیہ وسلمو فرمو، الوزن وزن اہل مکہ۔ ییٚلہِ تولُن آسہِ، میزان آسہِ لاگٕنۍ کُنہِ تہِ چیٖزس، میزان گژھِ لاگٕنۍ اہل المکہ۔ یۄس میزان لٲجمٕژ چھِ، ترکڑ لٲجمٕژ چھِ مکس اندر محمد رسول اللہ یۄس تتہِ ٲس استعمال گژھان، سۄے گژھِ استعمال گژھٕنۍ، یعنی تمہِ ترکڑِ مطابق کوٗتاہ اوس واتان۔ والمكيال مكيال أهل المدينة، ییٚلہِ مینُن گژھِ، تیٚلہِ گژھِ مینُن تمہِ بانہٕ سۭتۍ یُس اہلِ مدیٖنن خٲطرٕ اوس۔ گوٚو اہلِ مدیٖنن اندر یُس بانہٕ اوس یِوان استعمال کرنہٕ، تتھ ٲسۍ واتان 2.5 کِلوٗ۔ لہذا أسۍ چھِ ونان، تُہۍ دِیِو تی۔ أسۍ چھِ دپان، کوٗفُک بانہٕ تھٲیِو تُہۍ سایڈس، تُہۍ کٔرِو تمہِ بانہٕ سۭتۍ یا تمہِ بانہٕ مطابق یُس بانہٕ استعمال ٲسۍ کران مدیٖنس اندر محمد رسول اللہ، اور علماء کرام چھِ لیکھان تتھ بانس ٲسۍ واتان 2.5 کِلوٗ اور أکِس فردس چھِ 2.5 کِلوٗ زکوٰۃ الفطر دِنۍ۔ ہر فردس 2.5 کِلوٗ۔ لہذا وۄنۍ چھُ نوٚو مسلہٕ، توٚمُل چھُ سارنٕے فری میلان، امہِ قٕسمٕچ غذہٕچ چھنہٕ ضروٗرت کینٛہہ۔ مگر مسلہٕ چھُ، اسہِ چھُنہٕ مکلف، أکِس انسان چھُنہٕ یہِ کہِ أمِس چھا یا نہ چھا۔ بہٕ ونہو شارٹس منٛز، بہٕ چھُس ہر ؤریہِ ونان، کیازِ بہٕ ہٮ۪مہٕ نہٕ یہِ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ یہِ بور کینٛہ۔ عبادت چھِ توقیفی، أسۍ ہٮ۪کو نہٕ عبادت ڈٲلِتھ کینٛہہ۔ اور وۄنۍ اگر کانٛہہ چیٖز معاملاتن اندر آسہِ، تتھ منٛز چھِ گُنجٲیش آسان، البتہ یہِ زن واضح چھُ آسان، واضح حدیث سۭتۍ یہِ ثٲبت آسہِ، اکھ انسان گژھِ نہٕ تٲویٖل کرنٕچ کوٗشش کرٕنۍ کینٛہہ۔ وۄنۍ چھُ تِمن علماہن یہِ بور، یِمن علماہن ہُنٛد أسۍ نقل کرو۔ مثال، امام شافعی رحمۃ اللہ علیہ، امام احمد ابن حنبل رحمۃ اللہ علیہ، امام مالک رحمۃ اللہ علیہ دپان، نسا نقدی ہیٚکِو نہٕ تُہۍ دِتھ۔ امام ابو حنیفہ رحمۃ اللہ علیہ فرماوان، بوقت ضرورت ہیٚکِو تُہۍ نقدی دِتھ، ییٚمہِ ساتہٕ تۄہہِ تِژھ حالت باسہِ۔ نمبر 2، یُس انسان وۄنۍ آز دپہِ، ہتہٕ حظ بہٕ دِمہٕ نہٕ توٚمُل کینٛہہ، کیازِ توٚمُل چھُ ایویلیبل ہر کٲنٛسہِ گرٕ وٲلِس، ہر کٲنٛسہِ مسکیٖنس، یتیٖمس، بلکہِ یِمن چھُ زیادَے أمیٖر سٕنٛدِ کھۄتہٕ میلان۔ کاپریٹ پٮ۪ٹھ، گاٹھٕ پٮ۪ٹھ، یِمن چھُ زیادَے پہن میلان۔ اگر بہٕ أمِس توٚملٕے دِمہٕ تہٕ سیُن کتھ انہِ یہِ؟ یُس تہِ چیٖز معاشرس اندر آسہِ زیادٕ کھٮ۪نہٕ یِوان، یُس تہِ چیٖز معاشرس اندر آسہِ زیادٕ کھٮ۪نہٕ یِوان، أسۍ ہٮ۪کو تِمٕے چیٖز زکوٰۃ الفطر دِتھ۔ مثال، چاے چھِ یِوان زیادٕ چنہٕ۔ چاے چھِ، یہِ چھِ ٹھوس چیٖز اکھ، گۄڈٕنیتھ أسۍ استعمال کران، یہِ باسہِ اَسہِ درٛوٚگ پہم۔ أسۍ چھِ مولوی صٲبس دپان، چیٚنٛدِ توٚمُل چھُسے بہٕ کھٮ۪وان، سُہ تہِ چھُسے کھٮ۪وان انتدیا، BPL، امہِ حساب لاگے بہٕ اتھ سکیل، یہِ کۭتِس میلہِ مےٚ کِلوٗ۔ چاے تہِ چھُکھ ژٕ چٮ۪وان 500 ہُنٛد کِلوٗ۔ اگر چایس 2.5 کِلوٗ تھاوو أکِس مُسلمانس، یا کٹہٕ ماز چھُ کھٮ۪وان اکھ انسان، سُہ آسہِ نہٕ کانٛہہ مُسلمان یتھ مجلس منٛز، ییٚمۍ نہٕ کم از کم یِمن 25 دۄہن منٛز آسہِ 10 دۄہن، 15 دۄہن ماز کھیوٚمُت۔ اور یہِ تہِ چھُ غذا۔ اور أسۍ چھِنہٕ ہوٚکھُے بتہٕ کھٮ۪وان، اتھ بتس سۭتۍ چھِ أسۍ سیُن کھٮ۪وان۔ ییٚلہِ أسۍ صرف قۭمتھ کرو توٚملسٕے ہوت، سُہ گوٚو 100 رۄپیہِ 2.5 کِلوٗ یا 150 رۄپیہِ 2.5 کِلوٗ، مگر یپٲرۍ چھِ 2.5 کِلوٗ ماز، 7 تہٕ 7 گٔے 14، بیٚیہِ گٔے 350، لگ بگ گوٚو یہِ 1500-1600 رۄپیہِ۔ 1650 رۄپیہِ 2.5 کِلوٗ ماز أکِس اِنسانَس چھِ تیٚلہِ دِنۍ، 1650 رۄپیہِ أکِس فردٕ سٕنٛدِ بدلہٕ۔ کٔرۍتو 10 بٲژَن، اگر أسۍ دَپو أکۍ سٕنٛدِ بدلہٕ مازَس 2.5 کِلوٗ، بیٚیہِ سٕنٛدِ بدلہٕ چایَس 2.5 کِلوٗ، بیٚیہِ سٕنٛدِ بدلہٕ توٚملَس 2.5 کِلوٗ، یا یُس تہِ چیٖز بیٚیہِ کھٮ۪نہٕ چھُ یِوان، تَمیُک قۭمَتھ کَرو أسۍ اور اَمہِ، یا سُہ اَنو مٔلۍ، پَتہٕ دِمو کٲنٛسہِ مِسکیٖنَس، کٲنٛسہِ غریٖب گَرَس دِمو۔ گوٚو أمِس میلن تِم سٲری آیٹم یِم أمِس عیٖذ دۄہ لگن۔ کۄکُر تہِ چھُ لگان، ماز تہِ چھُ لگان، ژوٚٹ تہِ چھُ لگان، باقٕے چیٖز تہِ چھِ لگان۔ راتھ اوس دیُتمُت مُفتی صٲبن، یُس مُفتی عام جمعیت اہل حدیث جموں و کشمیر چھُ مفتی محمد یعقوب بابا المدنی حفظہ اللہ، تِمو تہِ چھِ یِہے کتھ ؤنمٕژ کہِ جِنسٕے چھُ بہتر، جِنسٕے چھُ افضل۔ وۄنۍ گٔے دَپہِ کانٛہہ شخص، یہِ ہسا گژھِ مےٚ گوٚب، کیٛازِ یہِ چھُ أکِس اِنسانَس یہِ مُشکِل، یہِ چھُ دَپان، وَن سا ایم پے ترٛاوَے بہٕ، مےٚ کوٗتاہ چھُ ترٛاوُن؟ یہِ چھُ پننیو پھیکیو پٮ۪ٹھ یہِ بور نکھٕ والان آسان طریٖقس منٛز۔ حالانکہ اصل اوس اگر یہِ تُلہِ ہا، یہِ ٹھیلہٕ نکھس، أمِس گژھِ ہا یہِ تکبر کم۔ یہِ ایم پے ہاوُن، یہِ باقٕے یہِ چیٚکہٕ دِنہِ یا نقدی پونٛسہٕ، ییٚمہِ ساتہٕ أمِس 10 کِلوٗ، 15 کِلوٗ پھیٚکِس پٮ۪ٹھ کھسن، غریٖب گرس واتہِ دروازس تل، اتے کرٮ۪کھ ٹھُک ٹھُک اور یہِ ترٛایس گرس أنٛدرٕ کنہِ، بہتر چھُ، رُت چھُ، اصل چھُ، أمِس تہِ گژھِ عاجزی، أمِس تہِ گژھِ انکسٲری۔ اور دوٚیِم چیٖز، یہِ تھاو یاد، آز چھُس بہٕ کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ گژھان، اللہ تعالیٰ بچٲیِن، پگاہ گوٚژھ نہٕ میٲنِس دروازس پٮ۪ٹھ کانٛہہ یِتھ پٲٹھۍ۔ کیٛازِ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو، "غناک قبل فقرک"۔ انسان چھُ کُنہِ ساتہٕ یِتھ پٲٹھۍ آسان، کُنہِ ساتہٕ چھُ یِتھ پٲٹھۍ آسان۔ لاکھوں میں مثالیں ملیں گی آپ کو، لچھِ بٔز مثال میلن اسہِ، یِم آسمانس سۭتۍ ٲسۍ کتھٕ کران وقتہٕ اکہِ، مگر زمانہٕ ووت تتھ پٮ۪ٹھ، آز چھُ سُہ اتھٕ دارنس۔ یہِ چھُ تلک ایام نداولها۔ یہِ تبدیل کرن وول چھُ پروردگار۔ کیازِ ییٚلہِ أکِس انسانس مالس پٮ۪ٹھ غرور تہٕ تکبر چھُ گژھان، قارونس گوٚو غرور، زمیٖنس تل ٹھُکُن اور یوٚتتھ تام قیامت بپا گژھِ، تیٖتِس کالس چھُ قارون بۄن بۄن وسان۔ مالُک تکبر گوٚوُس۔ اور یہِ مالُک تکبر کم کرنہٕ خٲطرٕ چھُ أکِس مُسلمانس پھیٚکٮ۪ن پٮ۪ٹھ توٚملہٕ بُہٕرۍ تُلٕنۍ یا گاڑِ منٛزٕے، کم از کم أمِس گژھِ شانش کھسہِ أمِس تھوڑا۔ یہِ چھُ دَپان، مےٚ گژھِ نہٕ کُنہِ قٕسمُک تکلیف لگُن۔ نہ، بہتر تہٕ افضل چھُ جنس۔ سارے صوٗرتہٕ کَرِ مےٚ بیان، البتہ وۄنۍ زیادٕ بہتر جمع کرنُک طریٖقہٕ کیٛاہ چھُ، تہِ کوٚر بیان حضرت رسول اکرم۔ فرمووُکھ، ییٚمِس یہِ زکوٰۃ چھُ، ییٚمِس یہِ صدقے فطر چھُ، سٲری کٔرِو أکسٕے جایہِ جمع اور رٲچھ تھووُکھ تتھ مالس ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اتٮ۪تھ چھُ تران فکرِ، اگر جماعت چھِ نیران، تنظیٖم چھِ نیران، وۄنۍ چھُنہٕ بھروسٕے۔ أسۍ چھِ گژھان پننِس نفرس، بہٕ چھُس نہٕ غٲرن ونان کینٛہہ، مطلب یُس زن سٲنِس جماعتس سۭتۍ تعلق چھُ تھاوان، یِنہٕ کٲنٛسہِ یہِ گژھِ گِلہٕ، کیازِ اَسہِ چھُ پنُن اکھ انتظامیہ آسان، ڈسپلن آسان، باقٕے چیٖز آسان، یعنی کہِ نظم و نسق آسان، اور اَسہِ چھُ ذمہ دار یُس شخص آسہِ، أمِس چھِ أسۍ دَپان، وَلہٕ سا دِ یوٗتاہ، یا زکوٰۃ چھُ دیُن، یہِ چھُ دیُن۔ پَتہٕ چھِ أسۍ تنظیٖمی طور وٕچھان گامَس منٛز، ایریاہَس منٛز کانٛہہ غریٖب، تنظیٖمی طور چھِ أسۍ أمِس نِش گژھان اور اَمہِ سۭتۍ چھُنہٕ أمِس کٲنٛسہِ ہُنٛد سُہ احسان روزان۔ اگر أمِس کانٛہہ شخص چھُ دِوان، یہِ چھُ پَتہٕ أمِس بِچار کُنہِ ساتہٕ اگر یہِ کٲم تہِ وَنٮ۪س، أمِس چھُنہٕ کانٛہہ چارٕ لَگان۔ اگر یہِ کانٛہہ چیٖز منٛگٮ۪س، أمِس چھُنہٕ کانٛہہ چارٕ لگان، کیٛازِ أمِس چھُ احسان أمۍ سُنٛد یاد، أمۍ چھُ مےٚ معاونت کٔرمٕژ۔ یہِ چھُ أمۍ سٕنٛدِس روبس تل پتہٕ روزان، یہِ چھُ أمۍ سٕنٛدِس دباوس تل پتہٕ روزان۔ اور منٛزٕ چھُ یہِ کہِ ییٚلہِ یہِ کٲنٛسہِ نِش رٹان چھُ، پتہٕ اگر اللہ تعالیٰ ہن أمِس یٲری چھِ کٔرمٕژ یا یٲری چھُس کران، یہِ چھُ پتہٕ امہِ دُکان کِنۍ یا أمِس شخصس ییٚلہِ یہِ برونٛٹھ کِنۍ نیرِ، یہِ چھُ تمہِ ساتہٕ کلہٕ بۄن کُن تھاوان۔ أمِس چھُ یاد آسان، أمۍ چھُ مےٚ اَکہِ لَٹہِ تعاوُن کوٚرمُت، مدد کوٚرمُت، أمۍ چھُ مےٚ سوٗدمُت، مگر ییٚمہِ ساتہٕ مےٚ وۄنۍ گٲڑۍ چھِ، بہٕ چھُس گاڑِ منٛز کھسان، یہِ آسہِ سونٛچان، پننہِ جایہِ چھُ دِلس منٛز پتہٕ سونٛچان اِنسان، یہِ آسہِ سونٛچان، وٕچھ، زکوٰۃ پونٛسہٕ اوسُس بہٕ اَکہِ وقتہٕ دِوان، آز چھُ، تُہۍ وٕچھزیو، یہِ چھا گژھان کِنہٕ نہ؟ یہِ چھِ أسۍ وَنان، زکوٰۃ پونٛسَن پٮ۪ٹھ چھُ پَلیومُت، زکوٰۃ چھُنہٕ کھیوٚمُت کِہیٖنۍ، اوسُکھ نہٕ۔ یہِ چھِ وَنان۔ البتہ اگر تنظیٖمی طور دِنہٕ چھُ یِوان، کمیٹی طور دِنہٕ چھُ یِوان، اَمہِ سۭتۍ چھُنہٕ کٲنٛسہِ ہُنٛد احسان روزان۔ اَکھ دِوان 1000، بیٛاکھ دِوان 5000، بیٛاکھ دِوان 4000، یہِ چھُ أکِس جایہِ جمع گژھان اور اِکٹھے چھِ یہِ تُلان، یہِ چھِ أمِس شخصَس أسۍ دِوان۔ یہِ کوٚر ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚلہِ سُہ تھووُکھ اَتھ مالَس ذِمہٕ دار، رٲچھ۔ یہِ لگہِ اَسہِ ضروٗرت یہِ حدیث تہِ۔ ژوٗر آو راتھ کیُتھ اتھ مالس ژوٗر کرنہٕ خٲطرٕ۔ أمۍ تُج اکھ دۄسا امہِ مالہٕ منٛز۔ گوٚو اتٮ۪س تہِ چھُ فکرِ تران، اتہِ ٲسۍ نہٕ چیٖز کینٛہہ یُس أمۍ چندس بریاو۔ أمۍ تُج دۄس، کھٔزٕر، کشمش، جو، بیٚیہِ کانٛہہ چیٖز۔ اور امہِ پتہٕ درٛاو یہِ، أمِس کٔر ابو ہریرہن تھپھ۔ أمۍ شخصن دِتۍ أمِس سوال، دوٚپنس، مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ، مےٚ ترٛاو تہٕ ژٕ یَلہٕ۔ اور ابو ہریرس گوٚو انصاف تہٕ أمۍ ترٛوو یہِ یَلہٕ۔ دوٚیِم دۄہ ووت اور دوٚیمہِ دۄہ آو یہِ بیٚیہِ ژوٗر۔ یہِ روٚٹ دوٚیمہِ دۄہ بیٚیہِ تہِ ابو ہریرہن۔ اَمہِ دۄہ تہِ دِتنس سوال، یہِ ترٛوو ابو ہریرہ رضی اللہ تعالیٰ عنہُن یَلہٕ۔ مگر ابو ہریرہ چھُ یہِ واقعہ کران بیان حضرت رسول اکرم۔ دۄہلہِ ہتہٕ حظ یِتھ پٲٹھۍ آو ژوٗر، تٔمۍ دِتۍ مےٚ سوال، مےٚ ترٛوو سُہ یَلہٕ۔ فرمونس، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، یہِ چھُ مسلم شریفُک حدیث مبارک۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، آز یی سُہ ژوٗر بیٚیہِ۔ ترٛیٚیِم دۄہ ییٚلہِ ووت، راتھ ییٚلہِ گٔے، ژوٗر آو بیٚیہِ۔ ابو ہریرن کٔر تٔمِس تھپھ، دوٚپنس، آز ژٹناوے ژےٚ بہٕ ضروٗر اَتھٕ، آز ترٛاوَتھ نہٕ یَلہٕ کینٛہہ۔ أمۍ دِتۍ أمِس بیٚیہِ سوال، دوٚپنس، نہ، قطعی طور ترٛاوَتھ نہٕ یَلہٕ۔ ابو ہریرس دوٚپُن، دوٚپنس، ہے، ترٛایکھا ژٕ مےٚ یَلہٕ؟ فٲیدٕ مند چیٖز وَنَے، فٲیدٕ دِمَے۔ دوٚپنس، کیٛاہ دٔلیٖل؟ دوٚپنس، ییٚلہِ تہِ ژٕ شۄنٛگان آسکھ، شۄنٛگنہٕ وِزِ ٲسۍ پران آیت الکرسی۔ شۄنٛگنہٕ وِزِ ٲسۍ پران آیت الکرسی۔ ییٚلہِ ژٕ آیت الکرسی پرکھ، اللہ تعالیٰ تھایہِ أکِس محافظس، أکِس گارڈس، أکِس فرشتس چٲنِس شاندس نِش، یُس ژےٚ رٲچھ کری راتس، سُہ دی نہٕ شیطانس ژےٚ نزدیٖک یِنہٕ۔ دوٚپنس، اچھا۔ دوٚپنس، ٹھیٖک چھُ۔ ترٛووُن اتھ پٮ۪ٹھ یَلہٕ۔ ییٚلہِ صُبحن ووت، دۄہل وٲژ، ابو ہریرن کوٚر یہِ نبی کریم صلی اللہ علیہ وسلمس نِش یہِ واقعہ بیان۔ نبی علیہ الصلوۃ والسلامو فرمووُس، کتھ چھنے ؤنمٕژ صحیح، مگر پانہٕ چھُ سُہ اپزیور۔ کتھ چھنے ؤنمٕژ حق، مگر پانہٕ چھُ سُہ اپزیور۔ دوٚپنس، ابو ہریرہ، سُہ اوسُے ابلیس، سُہ اوسُے شیطان انسان سٕنٛزِ شکلہِ منٛز آمُت۔ گوٚو، اتٮ۪س تہِ چھُ بیٛاکھ نۄقطہٕ نیران۔ اگر اَسہِ کانٛہہ رٕژ کتھ ونہِ، سُہ ٲسۍتن غیر مسلم تہِ۔ اگر اَسہِ کانٛہہ رٕژ کتھ ونہِ، سُہ ٲسۍتن عام مسلمان۔ اگر اَسہِ کانٛہہ رٕژ کتھ ونہِ، سُہ مت ٲسۍتن پتہٕ سٲنِس دعوتس سۭتۍ منسلک۔ کتھ چھِ رٕژ، رٕژ کتھ گژھِ تسلیٖم کرٕنۍ۔ مثال، تُہۍ چھِو ییٚتٮ۪س، تُہۍ چھِو نہٕ سٲری اہل الحدیث کینٛہہ۔ اکثر چھِ یتھ منٛز سٲنۍ حنفی برادری۔ البتہ اگر أسۍ کانٛہہ رٕژ کتھ ونو، تُہۍ گٔژھِو نہٕ ییٚمہِ چیٖز موٗجوٗب ٹھُکراوٕنۍ کینٛہہ، یہِ چھُ ونن وول اہل حدیث خطیب۔ نہ، کانٛہہ تہِ خطیب آسہِ، یۄس تہِ رٕژ کتھ آسہِ، یۄس تہِ خٲرٕچ کتھ آسہِ، أسۍ ہٮ۪کو سۄ تسلیٖم کٔرِتھ۔ ییٚلہِ أکِس شیطان سٕنٛز، ابلیس سٕنٛز کتھ ایکسپٹ کٔر، قبوٗل کٔر، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُس، تٔمۍ چھے رٕژ کتھ ؤنمٕژ، مگر پانہٕ چھُ سُہ اپزیور۔ گوٚو، یہِ صدقے فطر یُس جمع کوٚرُکھ، سُہ اوس أکسٕے جایہِ آمُت جمع کرنہٕ۔ اور اگر کانٛہہ یژھان چھُ پانہٕ انہِ مٔلۍ دُکاندارس نِش اکھ کِٹ اکھ بنایہِ، یا متہٕ أنۍتن، وۄنۍ بہٕ ترٛاوٕ نہٕ تۄہہِ زیادٕ سختی منٛز، بہٕ اوسُس وٕنۍ ونان، وۄنۍ اگر تُہۍ دپان چھِو کہِ اَسہِ گوٚژھ نکھٕ یہِ صدقے فطر وسُن، نقدیس پٮ۪ٹھ چھُ اختلاف، اختلاف منٛز نٮ۪بر نیرنہٕ خٲطرٕ أسۍ انو جنس چیٖز، أسۍ انو توٚمُل 2.5 کِلوٗ پرٛٮ۪تھ فردٕ سٕنٛدِ بدلہٕ، سُہ انو توٚملہٕ ٹھیلہٕ، توٚملہٕ بوٗرۍ کیٛاہ، سُہ دِمو ییٚتٮ۪س انتظامیہس، یجبیٲر یوٗنٹس، الفلاحس، بیٚیہِ کٲنٛسہِ، یِم تہِ خٲرٕچ کٲم چھِ کران۔ صرف نہٕ اکوے کینٛہہ، بہٕ چھُس ونان یِم تہِ رٕژ کٲم چھِ کران، یِم تۄہہِ باسان چھُو معاشرس اندر، اہن سا یِم چھِ لوٗکن واتان۔ أکہِ بہٕ اوسُس پٔتمہِ جمعہ اعلان کران، یعنی قریب قریب چھُ 1 لچھ رۄپیہِ یُس پرُس رمضانس منٛز کِٹ استعمال گٔمٕتۍ چھِ ییٚمہِ یوٗنٹہٕ کہِ طرفہٕ۔ ہر کانٛہہ یوٗنٹ چھُ امہِ طریٖقہٕ محنت پننہِ پننہِ جایہِ کران۔ اور زکوٰۃ ٲسِن، صدقہٕ ٲسِن، خٲرات ٲسِن، غریٖب چھُ اَسہِ نِش یِوان، ذمہٕ دارن نِش چھُ یِوان، ییٚلہِ تُہۍ دِیِو، أسۍ ہٮ۪کو تِمن دِتھ۔ مثال کے طور پر، بہٕ چھُس منٛزٕ پتہٕ گرِ کھٔٹِتھ بیٚہوان یا گرِ نہٕ نٮ۪برٕے نیران، یِوان چھُ کانٛہہ درخواست، ہتہٕ حظ یتھ کر، ہتہٕ حظ مےٚ چھُ یِتھ پٲٹھۍ۔ مسائل چھِ واریاہ بے شُمار۔ یا کانٛہہ چھُ مالدار، الحمدللہ، یِم دِوان چھِ، انسان چھُ خۄش گژھان۔ راتھ وٕچھ مےٚ أکِس جایہِ اکھ لٲن ٲس خواتیٖنن ہٕنٛز، تِم ٲسۍ پرٛاران کہِ صاحب دی اَسہِ صدقہٕ، زکوٰۃ پننہِ مالہٕ منٛز کینٛژھا۔ انسان گژھِ تمہِ ساتہٕ خۄش گژھُن، مےٚ نِش آوا کانٛہہ، یِمن چھِ کانٛہہ اُمید، مےٚ چھُ اللہ تعالیٰ ہن برکت کٔرمٕژ، بہٕ کرکھ نہٕ یِم خٲلۍ۔ ہاں، اکھ انسان گژھِ امہِ ساتہٕ خۄش گژھُن کہِ مےٚ نِش، بہٕ چھُس تِمو صاحبو منٛز یِم زن کٲنٛسہِ مدد چھِ کران۔ اتھ پٮ۪ٹھ چھُنہٕ تکبر کرُن کینٛہہ، اتھ پٮ۪ٹھ چھُنہٕ گُمنڈ کرُن أکِس انسانس کینٛہہ۔ یہِ گژھِ اصل پٲٹھۍ اتھ منٛز دِلچہِ خوشی سان 10 رۄپیہِ دی، 100 رۄپیہِ دی، 500 رۄپیہِ دی، کیٛاہ دی، مگر یہِ گژھِ خۄش۔ کٲنٛسہِ ییٚلہِ یہِ خۄش کرِ، حضرت رسول اکرم صلی اللہ علیہ وسلمو فرمو، یُس کٲنٛسہِ بیوہس، یُس کٲنٛسہِ مۄنٛڈِ، أمۍ سٕنٛدِ خٲطرٕ کوٗشِش آسہِ کران جمع کرنہٕ خٲطرٕ، یہِ چھُ تٔمِس مُجاہِدٕ سٕنٛدۍ پٲٹھۍ، یُس دۄہس چھُ آسان روزدر، راتس چھُ آسان بارڈرس پٮ۪ٹھ، راتس چھُ آسان پہرٕ دِتھ، یہِ چھُ برابر تٔمۍ سٕے مُجاہِدٕ سٕنٛدۍ پٲٹھۍ، یُس کٲنٛسہِ مسکیٖنس، غریٖبس، مۄنٛڈس، بیوہس خٲطرٕ کوٗشِش آسہِ کران۔ اور أسۍ گژھو یہِ فخرن پننہِ جایہِ، یہِ زانُن فخر، أسۍ چھا رۄبن امہِ خٲطرٕ چُنمٕتۍ؟ کٲنٛسہِ صاحبِ ثروتس برونٛٹھ کنہِ پنُن اتھٕ پھٔہلاوان، اسہِ حظ چھِ گامس منٛز غریٖب، اسہِ حظ چھِ ایریاہس منٛز غریٖب، اسہِ حظ چھِ فلٲنۍ جایہِ بٮ۪مار، پننہِ مالہٕ منٛز دیُت کینٛژھا۔ حالانکہ تتھ منٛز چھُنہٕ پانس اسہِ کھیوٚن، أسۍ چھِ سورُے سُہ تُلان، تِمن گرٕ والٮ۪ن تام واتناوان، تِمن بیوہن تام واتناوان، تِمن یتیٖمن تام واتناوان۔ بڑٕ احسن طریٖقہٕ، اور تُہُنٛد احسان تہِ چھُنہٕ تِمن پٮ۪ٹھ روزان کینٛہہ، بلکہِ ییٚمہِ ساتہٕ تِم ونان چھِ، مےٚ نِش آیہِ اہلِ حدیث، مےٚ نِش آیہِ باقٕے جماعت، مےٚ نِش آیہِ فلٲنۍ جماعت، یِم زن دینی تنظیٖم چھِ، تِم چھِ ییٚمہِ قٕسمُک اسہِ مدد کران، اور تِمن چھُنہٕ کٲنٛسہِ ہُنٛد احسان روزان کینٛہہ۔ لہذا ییٚمہِ ساتہٕ وۄنۍ أسۍ یِمو تۄہہِ برونٛٹھ کنہِ، تُہۍ گٔژھِو نہٕ أسۍ خٲلۍ کڑٕنۍ کینٛہہ، کیازِ تُہُنٛد پونٛسہٕ چھُ رُت پونٛسہٕ اور یہِ چھُ رٕژِ وتہِ اندر انشاءاللہ خرٕچ گژھان تہٕ بہتر طریٖقس منٛز خرٕچ گژھان۔ اور لاسٹ یُس زن بہٕ اوسُس ونان مفتی صٲبُن، تِمو ووٚن، ییٚلہِ نہٕ وۄنۍ کانٛہہ گُنجٲیش چھِ، تیٚلہِ ہسا ہیٚکِو تُہۍ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ تُہۍ، حالانکہ یہِ چھُ تٔمۍ سُنٛد فتوا، یِتھ پٲٹھۍ تُہۍ یجبیٲرِ یوٗنٹس، بیٚیہِ کٲنٛسہِ یوٗنٹس، یجبیٲرِ تحصیٖلس یا بیٚیہِ کُنہِ تحصیٖلس پنُن یہِ زکوٰۃ الفطرُک رقم أمِس دِوان چھُو، مگر ذمہٕ دار ٹھٔہرٲوزیون، یتھ أنۍزِ جِنٕس، یہِ واتنٲوزِ غریٖبن تام۔ ذمہٕ دار ٹھٔہرٲوزیون، یتھ أنۍزِ جِنٕس، یہِ واتنٲوزِ غریٖبن تام۔ یہِ چھُے ضروٗر ژےٚ کرُن۔ تہٕ یِم چھِ مسائل زکوٰۃ الفطرٕکۍ۔ اور امہِ پتن اگر کٲنٛسہِ تہِ سوال آسہِ، سُہ یی عیٖد، یہِ حظ یہِ نماز پٔرِتھ، جمعہ نماز پٔرِتھ یوٚتس، تہٕ انشاءاللہ أسۍ کرو تِمن کینٛہہ اتھ متعلق بیٚیہِ تہِ وضاحت۔ اور وۄنۍ روٗد مسلہٕ، عیٖد چھِ قریٖب۔ کیازِ مےٚ ووٚن، یہِ زکوٰۃ الفطر چھُ عیٖد برونٛٹھ برونٛٹھ اکھ یا زٕ دۄہ یا عیٖد نمازِ برونٛٹھ دیُن۔ امہِ برونٛٹھ دیٖزیو نہٕ، نہ، یِنہٕ أزکہِ پٮ۪ٹھے دِیِو۔ کیازِ أسۍ گژھو تٔتھۍ سُنتس پٮ۪ٹھ عمل کرٕنۍ، یُس صحابن ہُنٛد طریٖقہٕ چھُ، یُس نبی کریم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ چھُ۔ اور أسۍ گژھو نہٕ تمہِ طریٖقہٕ نٮ۪بر نیرٕنۍ کینٛہہ۔ عیٖد چھِ یِنہٕ واجِنۍ، عیٖد چھِ تٔمِس، ییٚمِس اللہ تعالیٰ ہن روزٕ قبوٗل کرِ، صدقہٕ قبوٗل کوٚرُس، زکوٰۃ قبوٗل کوٚرُس۔ اور عیٖد ہُنٛد ژٔنٛدٕر ییٚلہِ أسۍ نیرِ، أسۍ بوزو شوالُک ژٔنٛدٕر ہسا درٛاو، أسۍ پرو دعا، اللہم اہلہ علینا بالامن والایمان والسلامة والاسلام ربی وربک اللہ۔ یہِ دعا پرو أسۍ۔ اور امہِ پتن ییٚلہِ اکھ انسان عیٖد ہُنٛد ژٔنٛدٕر بوزِ درٛاو، أڑۍ مسلمان چھِ دپان کہِ عیٖد ہُنٛد شب ہسا کرو، سُہ حدیث چھُنہٕ صحیح کینٛہہ۔ عیٖد ہُنٛد شب کرُن، یہِ چھُ ضعیف حدیث، ابن ماجہس اندر شیخ البانی رحمۃ اللہ علیہن بیان کوٚرمُت، لہذا ضعیف حدیثس پٮ۪ٹھ گژھِ نہٕ عمل کرٕنۍ کینٛہہ۔ اور عیٖد ہُنٛد ییٚلہِ ژٔنٛدٕر وٕچھِ، انسان گژھِ تکبیرات شروع کرٕنۍ، کہِ کیازِ اللہ تعالیٰ چھُ رمضان کٮ۪ن احکامن متعلق یِم آیات چھِ سورہ بقرہس اندر، اللہ تعالیٰ چھُ فرماوان، "ولتکملوا العدة"، یعنی اَسہِ کٔرۍ مکمل تعداد 29 یا 30 دۄہ۔ پتہٕ کیٛاہ چھُ کرُن؟ "ولتکبروا اللہ"، وۄنۍ چھِ اللہ تعالیٰ سٕنٛز بڑٲیی بیان کرٕنۍ۔ کیازِ؟ "علی ما ہداکم"، تٔمۍ سٕنٛدے ہدایتہٕ تھٲے أسۍ یِم 29 یا 30 دۄہ۔ تٔمۍ سٕنٛدے توفیق سۭتۍ دیُت اَسہِ زکوٰۃ، صدقے فطر۔ وۄنۍ کیٛاہ چھُ؟ سُے چھُ بوٚڑ۔ اَتھ چھُنہٕ وۄنۍ تکبر کرُن، مےٚ دیُت، مےٚ تھوو۔ نہ، اللہ تعالیٰ فرماوان، "علی ما ہداکم اللہ، علی ما ہداکم لعلکم تشکرون"، تاکہ تُہۍ بٔنِو شکر گزار۔ تکبیر، ژٔنٛدٕر نیرنہٕ پتے، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، اللہ اکبر، اللہ اکبر وللہ الحمد۔ اور انسان ییٚلہِ وۄنۍ عید نماز خٲطرٕ نیرِ، یہِ گژھِ کھٔزٕر کھیوٚن۔ دۄن عیدن چھُ نبی صلی اللہ علیہ وسلمو منع کوٚرمُت کہِ اکھ انسان ہیٚکہِ نہٕ روزٕ تھٲیِتھ۔ اکھ گوٚو لۄکچہِ عیٖز ہُنٛد گۄڈٕنیُک دۄہ، بیٚیہِ گوٚو بجہِ عیٖز ہُنٛد گۄڈٕنیُک دۄہ، دوٚیِم دۄہ، ترٛیٚیِم دۄہ تہٕ ژوٗرِم دۄہ۔ یِم پانٛژھ دۄہ چھِ یتھ منٛز نہٕ اکھ انسان روزٕ ہیٚکہِ تھٲیِتھ۔ اور تتھ منٛز چھُ گۄڈٕنیُک دۄہ یِوان، لہذا اکھ مسلمان گژھِ نہٕ امہِ دۄہ روزٕ تھاوُن کینٛہہ، دپہِ کہِ بہٕ کھٮ۪مہٕ وۄنۍ نماز پٔرِتھ۔ نہ، سُہ گژھِ گرِ نیرُن، چاہے سُہ چاے چیٚیہِ، چاہے سُہ بیٚیہِ کانٛہہ چیٖز کھیٚیہِ، مگر عیٖدگاہ گژھان گژھان گژھِ کھٔزٕر پانٛژھ، ترٛےٚ، ستھ، یوٗتاہ أمِس مُمکِن گژھِ طاقس منٛز، یہِ گژھِ کھٔزٕر کھیوٚن۔ یہِ چھُ سُنتس اندر بیان کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بیٚیہِ اگر عیٖدگاہ نزدیٖک آسہِ، یہِ گژھِ پیدل گژھُن، یہِ رسول اللہ صلی اللہ علیہ وسلم گژھان ٲسۍ۔ اور بیٚیہِ عیٖدگاہ گژھنہٕ وِزِ اکھ وتھ اکہِ طرفہٕ استعمال کرٕنۍ، بیٛاکھ وتھ بیٚیہِ طرفہٕ، یعنی یورٕ گژھُن اکہِ وتہِ اور یُن بیٚیہِ وتہِ۔ سُہ کِتھ پٲٹھۍ گژھِ مُمکِن اگر اکٲے وتھ چھِ؟ اورٕ یِمو دٔچھِنۍ، یورٕ گژھو بیٚیہِ واپس دٔچھِنۍ۔ کیازِ یُس اَسہِ اورُک دٔچھُن طرف آسہِ، تورٕ یِمو اَمہِ سڑکہِ، یورٕ گژھو بیٚیہِ طرفہٕ۔ گوٚو اَسہِ بدلہِ یِتھ پٲٹھۍ وَتھ۔ اور یِتھَے پٲٹھۍ چھُ بیٛاکھ مسلہٕ، سُہ گوٚو کہِ عیٖد نٮ۪مازِ خٲطرٕ خواتیٖنن ہُنٛد یُن۔ ییٚتہِ چھُ فتوا یِوان دِنہٕ، خواتیٖنن نسا چھنہٕ عیٖد نٮ۪ماز۔ حدیث مبارک چھُ، نبی کریم صلی اللہ علیہ وسلم فرمو، صحیح مسلم، حدیث نمبر 890۔ مےٚ ووٚن تۄہہِ ابتدا پٮ۪ٹھَے، أسۍ کرو کتھ، تتھ آسہِ دلیل قرآن سۭتۍ، تتھ آسہِ دلیل حدیث سۭتۍ، تتھ آسہِ دلیل اقوال صحابو سۭتۍ۔ پننہِ مرضی مطابق چلہِ نہٕ ییٚتٮ۪س کتھ کینٛہہ۔ اور بخاریُک حدیث 324، حدیث نمبر، ام عطیہ کرن بیان، فرماون کہِ اسہِ ہسا فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، عید الفطر تہٕ عید الاضحیٰ کہِ دۄہ ٲسۍزیو تُہۍ عیٖدگاہ گژھان۔ جوان لڑکی، خواتین، بچہِ، حتیٰ کہِ اگر کٲنٛسہِ عیٖد دۄہ تکلیف آسہِ رٮ۪تُک، رٮ۪تُک تکلیف آسہِ کٲنٛسہِ، أمِس خاتوٗن تہِ فرمو رسول اکرم، ژٕ تہِ یہِ عیٖدگاہ، تکبیراتن منٛز گژھ شٲمِل، دُعان اندر گژھ شٲمِل، مگر عیٖد نٮ۪مازِ وِزِ روز ژٕ پتھ، عیٖد نٮ۪ماز مہٕ پر کینٛہہ، باقٕے یِم تہِ چیٖز عیٖد دۄہ گژھن تِم کر ژٕ سٲری۔ أکِس تکلیف واجنہِ خاتوٗن اور سۭتۍ فرمو صحابیاتو، ہتہٕ حض وۄنۍ زن نہٕ ٲس کٲنٛسہِ پھٮ۪رن، وۄنۍ زن نہٕ ٲس کٲنٛسہِ ژادر، وۄنۍ زن نہٕ اوس کٲنٛسہِ بُرقہٕ، سۄ کیٛاہ کرِ؟ فرمو ہٮ۪س سۄ ہیٚیِن ہمسایہِ کورِ، ہمسایہِ خاتوٗن، پردٕ، ژادر، مگر عیٖد گاہ یِیِن، یوٗت چھُ اتھ تاکید۔ پنٕنۍ بچہِ، پننہِ گرٕ واجنہِ، پننہِ بچی، پننہِ خاندارنہِ، پننہِ ماجہِ، یِم أنِہُکھ عیٖد گاہ، یِم پرنٲوہُکھ نٮ۪ماز، یِم کٔرِہُکھ دُعان اندر شٲمِل، ذِکر و اذکارس اندر شٲمِل۔ لہذا باقٕے یِم تہِ امہِ قٕسمٕکۍ مسائل آسن، انشاء اللہ تعالیٰ تِم کرو عیٖد دۄہ بیان، عیٖد ہُنٛد پیغام، تہٕ باقٕے یِم تہِ مُسلمان آسن، تِم گژھن عیٖد مُتعلق گۄڈَے عیٖد ہٕنٛدۍ آداب ہیٚچھِنۍ۔ لہذا تی چھُ سانہِ خٲطرٕ بہتر، تی چھُ سانہِ خٲطرٕ صحیح۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين۔